فرموُکھ أکِس حدیثہِ پا سیٖرتُک واقعہ چھُ کَمیُک کیٛاہ فرموُکھ ییٚلہِ جنٛگہِ بدرٕکۍ أسیٖر آیہِ کٔدۍ آیہِ کٲفِر آیہِ یِم چھِ پَرُن لیکھُن حضوٗرو فرمو پرٛٮ۪تھ کانٛہہ اکھ اکھ کٲفِر جنٛگی کٲفِر یہِ پرنٲیِن مُسلمانن ہٕنٛدٮ۪ن دہن دہن بچن تہٕ گژھِ آزاد کٲفِر کیٛاہ پرنایہِ ہا مُسلمانس مگر حضوٗرو فرمو دیٖن علاو یہِ باقٕے لیکھنٕچ پرنٕچ حرفت چھِ تتھ منٛز ہیٚکِو تُہۍ غٲر مُسلمن نِش تہِ استفادٕ کٔرِتھ بوزان چھُوا ڈاکٹر اگر غٲر مُسلم آسہِ گۄڈٕ گژھِ مُسلمانس ترجیح دِنۍ پتہٕ اگر تمہِ کھۄتہٕ قٲبِل آسہِ یہِ تعصُب گژھِ نہٕ تھاوُن کینٛہہ کیازِ یہِ چھُ علم یہِ تُمہِ چیٖز یہِ وۄنۍ ؤنۍتو مےٚ اکھ کتھا یہِ کوٗتاہ بدقٕسمت قوم چھُ مُسلمانن ہُنٛد گۄڈنِچ وحی کیاہ گٔے نٲزِل اِقرا کیاہ گوٚو پرو یتھ قومس کِتابہِ ہُنٛد گۄڈنیُکُے لفظ آسہِ کیاہ پرو دُنیِہِچ ساروی کھۄتہٕ ان پڑھ ترین قوم چھُ مُسلمان ہندوستانس منٛز گوٚو سچر کمیٹی رِپورٹ ہا مُسلمانن پٮ۪ٹھ جسٹس سچرن دیُت رِپورٹ تمام مُلکس منٛز یِم ساروی کھۄتہٕ زیادٕ ناخوانٛدٕ چھِ تِم چھِ مُسلمان کیاہ چھِ ییٚلہِ تُہۍ پرانہِ دِلہِ گٔژھِو غٲرن ہٕنٛدۍ وٕچھِو تُہۍ باقین ہٕنٛدۍ وٕچھِو تُہۍ پوش کالنیٖز ییٚتہِ تُہۍ گاڈٕ پھاکھ وٕچھِو ییٚتہِ تُہۍ ڈوٚمب وٕچھِو وتن پٮ۪ٹھ ساج جامع مسجد دِلی ہا ییٚتہِ یونیورسٹین گژھان آسن تِم آسن غٲر ییٚتہِ ژھالجہِ رچھان آسن ییٚتہِ کۄکر جنٛگ جنٛگ کرناوان آسن تِم آسن مُسلمان کیازِ أسۍ روٗدۍ تعلیٖم نِش دوٗر بیٚیہِ تھٲے یِمو مولوی صٲبو أسۍ تعلیٖم نِش دوٗر پنٕنۍ شُرۍ سوٗزِکھ آکٕسفٲرڈ کیمبرج ژےٚ دوٚپ ہے صرف ژٕ کر صرف حفظ بھی کرواو اس کو اصلی تعلیٖم بھی دو یہِ گوٚژھ نہٕ پگاہ بیٚچھنس آسُن کٲنٛسہِ کینٛہہ سون انجیٖنرٕے گوٚژھ سون حٲفِظ آسُن سون حٲفظٕے گوٚژھ سون ڈاکٹر تہِ آسُن یہِ چھُ مےٚ دردِ دِل ونناوان مےٚ چھُنہٕ مۄختہٕ چیٖنی کرٕنۍ